آز تہِ بیٖبہٕ زینبس طوٗفانہ مرگُن بیٖبہٕ زینبس مرگُن۔ خدایا، قسم چھُ جناب زینب سلام اللہ علیہا سُنٛد۔ شامُک ظلم ظٲلِم کر فنا۔ یا اللہ۔ پروردگارا، بحق مسافر جناب زینب سلام اللہ علیہا، رہبر معظم سُنٛد سایہِ تھاو موجود۔ آمین۔ ودان بایو کتہِ شۄنٛگہم بیٚنہِ۔ ودان بایو آز تہِ سۄے ظلمہٕ لار چھم بیٚنہِ۔ کیٛاہ کوٚر لعیٖنن حُکُم؟ ودان خدایا، پور تس جناب۔ چھا آمُت کانٛہہ صاحبِ برادرا تسلی دِنہِ جناب زینب؟ مرگُن۔ علی اکبر نوجوانو، چھُوا کران؟ علی اکبر اوس نہٕ 18 وُہُر کربلہٕ کِس میدانس منٛز۔ فاطمہ جوانن آلو، بہٕ وٕچھ کِتھ پٲٹھۍ دِیِو تسلی جناب زینبس۔ پور تس جناب۔ جناب زینب۔ سٲری بِہِو۔ اور بیٖبی زینبس مرگُن کۭتیاہ طوفان ووٚنُکھ؟ بس اکھ طوفان۔ کُس طوفان ؤنِوس؟ آغہٕ صٲب فرماوان۔ کیٛاہ؟ ظٲلمانو دوٚپنکھ، تھٲیوکھ سارٕ شہیدان ہٕنٛدۍ اویزانو کُلٮ۪ن۔ اللہ اکبر۔ شہداہن ہٕنٛدۍ سر تھٲیوُکھ کُلٮ۪ن اویزان۔ اما وزیرا ووٚتھ، دوٚپُس، اتھ گژھِ نہٕ تماشہٕ گیٖرا۔ کیٛاہ کوٚرُن لعیٖنن ہو؟ تماشہٕ وٕچھنہِ أنیوٗن زِندان منٛز دۄکھ لد جناب۔ خدایا، ظالمانو دوٚپنکھ، تماشہٕ وٕچھنہِ أنیوٗن دۄکھ لد جناب۔ یقیٖن چھُم کانٛہہ روزِ نہٕ بِہِتھ۔ یہِ ؤنِو نا اِمامو، بیٚیہِ تماشہٕ وٕچھنہِ أنیوٗن جناب، تماشہٕ وٕچھنہِ أنیوٗن بیمارِ کربلا۔ تماشہٕ وٕچھنہِ أنیوٗن جناب۔ مےٚ گوٚژھ خاک۔ تانۍ درٛایہِ بٲنٛدِ وانہٕ منٛزٕ جنابِ زینب۔ کمہِ حالہٕ درٛایہِ جنابِ زینب سوٗر مٔلِتھ؟ اوس نہٕ رفتار جناب۔ نا، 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 جوانو، تَمہِ تُلِو نا جنابِ زینب۔ اوس نہٕ رفتار جناب۔ ٹۄکرو حضرت عباس سٕنٛدۍ مرگن۔ او مرگو، اوس نہٕ رفتار جناب۔ وۄنۍ کیٛاہ کانٛہہ جوانا جنابِ زینبس سۭتۍ سۭتۍ ساس پکانو۔ وۄتھن اتھٕ۔ دپان کِہیٖنۍ چھَنہٕ واتان زینب۔ دۄگہِ دۄگہِ چھِ پکان۔ ہے مرگن ہا ڈۄکھرٲو زینب۔ آ، خۄدار۔ خۄدایا، قسم چھُ جناب زینب۔ شامٕچ زیارت کر نصیب۔ چھا کانٛہہ جوانا یُس یژھان شام گژھُن؟ کٔرِو نا پننہِ جایہِ حرکت۔ اوس رفتار جناب۔ آے وتہِ پٮ۪ٹھ واو پیوم بایو۔ صبر کٔرِو نا، بہٕ وَنو سُہ، بہٕ وَنو سُہ، بہٕ وَنو سُہ۔ کیٛاہ ووٚن زینب؟ آ بایو، یہِ نا تُہۍ ؤنِو۔ بہٕ پنٕنہِ مُہِمٕچ۔ مےٚ وَنکھ نا، مےٚ ما چھُے حضرت عباس۔ آ بایو، بہٕ پننہِ مُہِمٕچ۔ عزادارس چھُ عالم۔ اگر بشارت صٲب روزِ پننہِ جایہِ۔ آ بایو، بہٕ پننہِ مُہِمٕچ۔ بہٕ پننہِ مُہِمٕچ۔ بہٕ پننہِ۔